اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تُہنٛدِس خدمتس منٛز کینٛہہ کلمات عرض کرنہٕ خٲطرٕ۔ اَمہِ برونٛٹھ یہِ کلمات عرض کرو تۄہہِ عزیٖزن بیٚیہِ اَکہِ لَٹہِ، یِتھ کٔنۍ زَن پٔتمہِ لَٹہِ تہِ مےٚ ووٚن تہٕ وٕنکیٚس بیٚیہِ اَکہِ لَٹہِ وَنان چھُس کہِ پٔتمِس ویٖڈیووَس منٛز اگر کانٛہہ غلطی آسہِ گٔمٕژ، تَتھ کٔرۍزیو درگُزر۔ اَمہِ پَتہٕ أزِکۍ یِم زَن کینٛہہ کلمات آسَن، اِنشاء اللہ آسَن یِم حجاب پردَس پٮ۪ٹھ۔ کینٛژھا وَنو کہِ پردٕ کیٛاہ گوٚو اصلاً، یہِ پردَس مُتعلِق لفظ پردٕ کیٛاہ گوٚو؟ پردٕ، پَنُن پان چھُپاوُن۔ مثلاً أزچہِ کورِ، أزچہِ ماجہِ، أزچہِ بیٚنہِ، أزچہِ زنان اگر وٕچھو، یِم چھِ پردٕ وَنان۔ پردٕ حظ گوٚو جناب مَس تھوٚو بنٛد، یہِ گوٚو پردٕ۔ نہ عزیٖز، اصلاً چھُنہٕ پردٕ اَتھ وَنان۔ پردٕ کیٛاہ حظ گوٚو؟ پردٕ گوٚو پَنُن پان چھُپاوُن۔ کٔمِس نِش؟ نہ، پَنُن مَس چھُپاوُن چھُنہٕ پردٕ کینٛہہ۔ پَنُن پان چھُپاوُن نہ محرمہٕ سٕنٛزو نظرو نِش، نہ محرمہٕ سٕنٛزو نظرو ہُنٛد شِکار گژھو نہٕ گژھُن کِہیٖنۍ۔ اَتھ چھِ وَنان پَنُن پان چھُپاوُن، اَتھ چھِ وَنان پردٕ کَرُن۔ پردٕ گوٚو نہٕ یہِ کینٛہہ کہِ بہٕ تھاوٕ مَس بنٛد تہٕ گوٚو پردٕ۔ نہ، مَسٕے یوت چھُنہٕ پردَس منٛز یِوان کینٛہہ۔ ہاں، مَس تہِ چھُ بنٛد تھاوُن، بہٕ چھُس نہٕ وَنان مَس چھُنہٕ بنٛد تھاوُن کِہیٖنۍ، مَس تہِ چھُ بنٛد تھاوُن، مگر مَسٕے یوت چھُنہٕ پردٕ، بلکہِ پَنُن پرٛٮ۪تھ کانٛہہ اعضا، ہیٚرِ پٮ۪ٹھ بۄن تامَتھ، تالہِ پٮ۪ٹھ تا کھۄر ٹیٚنٛڈِس تامَتھ، پَنُن پان چھُپاوُن نہ محرمہٕ سٕنٛزو نظرو نِش، اَتھ چھِ وَنان پردٕ۔ پردٕ اصلاً کیٛاہ گوٚو؟ کیٛازِ پٮ۪وان اَسہِ پردٕ کَرُن؟ وٕچھو أسۍ، أسۍ اگر اَکھ سۄن چھِنہ اَنان، أسۍ وَنو اَتھ مِثال اَکھ وَنہٕ بہٕ اَتھ، مثلاً پردٕ کیٛازِ چھُ پٮ۪وان کَرُن اِنسانَس؟ أسۍ اَنو اَکھ مِثال کہِ أسۍ اگر اَکھ سۄن چھِ اَنان کینٛہہ، مثلاً سۄنہٕ سُنٛد ہار، سۄنہٕ سٕنٛز وٲج، سۄنہٕ سُنٛد دوٗر وغیرہ وغیرہ کینٛہہ تہِ سۄنہٕ سُنٛد یہِ أسۍ اَنان چھِ، أسۍ کیٛاہ کَران اَتھ؟ وٕنہِ چھِ آسان اَننہٕ، یہِ چھُ آسان اَسہِ أکِس ڈَبَس منٛز پیک تھوٚومُت کٔرِتھ۔ سُہ ڈَبہٕ تہِ پٮ۪وان اَسہِ سیف تھاوُن، ٹھیٖک؟ کیٛازِ؟ اَتھ سۄنَس چھِ اَسہِ نِش قۭمَتھ، اَتھ سۄنَس چھِ اَسہِ نِش ارزش۔ اِسلام چھُ یہِ وَنان ژےٚ، دَپان چھِ أمِس کورِ، أمِس ماجہِ، أمِس بیٚنہِ چھِ مےٚ نِش ارزش، أمِس ماجہِ، أمِس کورِ، أمِس بیٚنہِ چھِ مےٚ نِش ویلیوٗ، أمِس چھِ مےٚ نِش قۭمَتھ۔ لہذا أمِس ماجہِ، بیٚنہِ، کورِ پَزِ پَنُن قۭمَتھ سَمجھُن۔ ہے سۄنَس ہے ژٕ رٲچھ چھَکھ کَران، اَتھ پنٛنِس پانَس کیٛازِ چھَکھ نہٕ رٲچھ کَران؟ یہِ سۄن ہے ژٕ 10 ڈَبَن منٛز چھان تھاوان، پَنُن پان کیٛازِ چھَکھ نہٕ تھاوان اَتھ پردَس منٛز بنٛد؟ گوٚو پرٛٮ۪تھ کٲنٛسہِ عزیٖزَس پٮ۪ٹھ، پرٛٮ۪تھ کٲنٛسہِ ماجہِ پٮ۪ٹھ، پرٛٮ۪تھ کٲنٛسہِ کورِ، پرٛٮ۪تھ کٲنٛسہِ بیٚنہِ پٮ۪ٹھ چھُ واجب کہِ پَنُن پان چھُپاوِ، پنٛنِس پانَس کَرِ پردٕ نامحرمہٕ سٕنٛزو نظرو پٮ۪ٹھ۔ یہِ مہ سَمجھو کہِ پردٕ چھِ خٲلی یہِ مَس وال چھِ یَلہٕ، یہِ تھاوُن بنٛد، یہِ گوٚو پردٕ۔ نہ، پردٕ چھِنہٕ اَتھ وَنان، بلکہِ پردٕ چھُ پَنُن پوٗرٕ جسم چھُپاوُن نامحرمہٕ سٕنٛزو نظرو نِش۔ مگر تُہۍ وٕچھِو أزِچ موج بیٚنہِ کوٗر کیٛاہ کَران، تَتھ ٹایپَس پٮ۪ٹھ، تَتھ حِسابَس منٛز چھِ نٮ۪بر نیران کہِ نامحرم چھِ أمِس کُن آسان وٕچھِتھ لذت تُلان۔ عزیٖز، تۄہہِ آسہِ فِکرِ تَران کہِ بہٕ کیٛاہ چھُس یَژھان وَنُن۔ کھُلہٕ پٲٹھۍ تہِ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ، کیٛازِ تَتھ تہِ چھُنہٕ وار کینٛہہ۔ البتہ اِنشاء اللہ اِشارَن منٛز واتناو بہٕ سارے کَتھ کہِ اَکھ عزیٖز موج بیٚنہِ کوٗر کِتھ کٔنۍ چھِ نیران کہِ نامحرم چھِ أمۍ سٕنٛزو اَمہِ پَکنہٕ نِش، أمۍ سٕنٛدِ اَمہِ بدنہٕ نِش آسان تُلان لذت۔ تُہۍ وٕچھِو رسول اکرم صلی اللہ علیہ وآلہ وسلم کُس درجہٕ أمِس کورِ دِوان، یُتھُے حضرت زہرا سلام اللہ علیہا أمۍ سٕنٛدِس اَتھ دربارَس منٛز، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس تَتھ دربارَس منٛز، یَتھ کُن اَژنہٕ خٲطرٕ حضرت عزرائیلَس تہِ پیوٚو اجازت ہیوٚن۔ ییٚلہِ تور حضرت زہرا سلام اللہ علیہا اَژان ٲس، پیغمبر اکرم صلی اللہ علیہ اوس تھوٚد وۄتھان۔ کیٛازِ؟ سُہ اوس اَسہِ ہاوان، نَتہٕ اوس نا سُہ رسول صلی اللہ علیہ وآلہ وسلم، سُہ اوس نا دُنیاہُک رسول، تٔمِس کیٛاہ ضروٗرت اوس تھوٚد وۄتھُن؟ ہاں، سُہ چھُ اَسہِ ہاوان، أکھِو، فِکِر کٔرِو، دِقت کٔرِو، خیال کٔرِو، یہِ چھےٚ کوٗر، ییٚمِس ہا چھِ اَکھ الگ منزلت خۄدایَس نِش، ییٚمِس ہا چھِ اَکھ الگ درجہٕ خۄدایَس نِش۔ لہذا تُہۍ مہٕ سَمجھوُن یہِ کَم تر، تُہۍ مہٕ سَمجھوُن یہِ پَس۔ لہذا أمِس ماجہِ بیٚنہِ کورِ پَزِ نا سَمجھِنۍ پَنٕنۍ ارزش۔ دوٚیِم کَتھ ییٚتہِ، کیٛاہ پردٕ چھا وٲجِب أمِس ماجہِ کورِ؟ عزیٖز، پردٕ چھِ پرٛٮ۪تھ لحاظس منٛز وٲجِب۔ ہاں، پرٛٮ۪تھ لحاظس منٛز، پرٛٮ۪تھ کُنہِ کنٹری منٛز، پرٛٮ۪تھ کُنہِ علاقس منٛز، پرٛٮ۪تھ کُنہِ مُلکس منٛز۔ اصلاً ییٚتَس وٕچھو أسۍ پننی دٔلیٖل، أسۍ گژھو نہٕ بیٚیہِ کِس سٕنٛز ضروٗرت کِہیٖنۍ۔ میٲنۍ موج بیٚنہِ کوٗر، ژٕ دِ نظر، ییٚتَس نہٕ چٲنِس مردس، چٲنِس بٲیِس، چٲنِس مٲلِس نٮ۪بر نیرنس وار چھِ کِہیٖنۍ، تَتَس چھَکھ ژٕ نیران بے پردٕ نٮ۪بر۔ ییٚتَس نہٕ چٲنِس مٲلِس بٲیِس کَتھ کَرنَس وار چھِ کِہیٖنۍ، تَتَس چھَکھ ژٕ نیران بے پردٕ نٮ۪بر۔ کیٛاہ أسۍ چھا تَتھ ماحولَس منٛز بَسان، ییٚتَس سٲنۍ موج بیٚنہِ کوٗر نٮ۪بر نیرِ بے پردٕ؟ نہ۔ اگر أسۍ وٕچھو، باقیَن جایَن چھِ پردٕ واجب۔ اگر یَتھ پننہِ سماجٕچ أسۍ کتھ کرو، سماج فکر گژھِ کرٕنۍ، بہٕ کوکُن چھُس یژھان اشارٕ دیُن۔ انشاءاللہ فکر ترِ سارنٕے۔ باقین سماجن ہٕنٛز اگر أسۍ کتھ کرو، تتہِ چھُ پردٕ فقط وٲجِب۔ مگر بہٕ ونہٕ ہا، اگر وٲجبہٕ کھۄتہٕ کانٛہہ چیٖز ہیوٚر آسہِ ہا، ییٚتہِ اوس پردس سُے ناو دیُن۔ کیازِ ییٚتہِ چھُنہٕ پردٕ یَلہٕ ترٛاوُن، تَتھ وَنو وارٕے چھُنہٕ اَسہِ پردٕ یَلہٕ ترٛاونَس۔ لہذا سٲنۍ موج بیٚنہِ کوٗر خیال کَرٕ پننہِ پانٕچ، أمۍ پننہِ مُبارک پانٕچ ویلیوٗ سمجھ، ارزش سمجھ کہِ خۄدایَن کُس درجہٕ چھُ مےٚ دیُتمُت۔ یِتھ کٔنٮ۪تھ قولِ حضرت امام خمینی تہِ چھِ رضوان اللہ تعالیٰ علیہ فرماوان، دَپان، اَکھ کوٗر أمۍ سُنٛد پردٕ کوٗتاہ ویلیوٗ چھُ تھاوان۔ دَپان چھُس، اے کوٗرِ، یُس اکھ شہیٖد میدانِ جنگس منٛز شہیٖد گژھان چھُ، أمۍ سٕنٛدِس اَتھ خوٗنس چھُنہٕ تیوٗتاہ ویلیوٗ، یوٗتاہ چٲنِس اَتھ پردٕ کرنس چھُ۔ دُشمن چھُنہٕ أمِس اَتھ خوٗنس زیادٕ کھوژان کِہیٖنۍ، یوٗتاہ چٲنِس اَتھ پردس کھوژان چھُ۔ اے کوٗرِ، چٲنِس اَتھ پردس منٛز چھُنہٕ چونُے یوتن زندگی کِہیٖنۍ، بلکہِ اَکہِ قومٕچ زندگی چھِ۔ یِتھ کٔنۍ مےٚ گۄڈٕنِکِس ویٖڈیوَس منٛز وَنے، انشاءاللہ لِنک آسہِ ڈِسکرِپشَنَس منٛز دِتھ۔ یِتھ کٔنٮ۪تھ مےٚ گۄڈٕنِکِس ویٖڈیوَس منٛز تہِ وَنیٛا کہِ أکِس کورِ ہِنٛدِ سۭتۍ چھُ اَکھ خاندان بَنان۔ أکِس کورِ ہِنٛدِ سۭتۍ چھُ اَکھ خاندان بَنان۔ اگر یہِ کوٗر العیاذ باللہ غلط آسہِ، گۄناہ آسہِ کران، أمۍ سُنٛد یُس عیال پَکہِ برٛونٛہہ کُن، سُہ کَرِ نہٕ زٕہٕنۍ اَصٕل کٲم۔ اگر یہِ کوٗر غلط کامٮ۪ن پٮ۪ٹھ پَکان آسہِ، اگر یہِ کوٗر بے پردٕ پَکان آسہِ، أمۍ سٕنٛز کوٗر ہیٚکہِ نہٕ با پردٕ پٔکِتھ، ووٚتھمُت وٕچھُن۔ ٹھیٖک، اَمہِ پَتہٕ وٕچھو أسۍ دورِ حاضرٕچ کَتھ۔ وٕنکٮ۪س زَن یہِ دور چَلان چھِ، اَتھ منٛز کیٛاہ چھُ کَرُن؟ کیٛاہ چھُ پردٕ سانہِ خٲطرٕ؟ اے موج بیٚنہِ کورِ، وُنی ووٚنُم برٛونٛہہ کُنَتھ کہِ یُس زَن أسۍ زندگی بسر کران چھِ، یَتھ ماحولَس منٛز أسۍ زندگی بسر کران چھِ، اَتھ منٛز چھِ یَژھان سُہ دُشمنِ دیٖن چٲنِس اَتھ دِلَس منٛز ترٛاوُن سُہ کلچر، یُس زَن چانہِ خٲطرٕ مُضِر چھُ، یُس زَن چانہِ خٲطرٕ اصلاً حرام چھُ۔ اے موج بیٚنہِ کوٗر، یہِ چھِ ژےٚ ہاوان۔ ژٕ وٕچھ ویسٹرن کلچر چھِ یِم کورِ کِتھ کٔنۍ چھِ پکان۔ سٲنۍ موج بیٚنہِ کوٗر کیٛاہ چھےٚ وَنان؟ ہے، بہٕ پَکہا یِتھ کٔنٮ۪تھ؟ بہٕ پَکہا چادر لٲگِتھ؟ نہ، کیٛازِ ہٮ۪کَکھ نہٕ پٔکِتھ کِہیٖنۍ؟ اَتھ چھُنہ وجہ۔ ژٕ وٕچھ، اَتہِ آسَن سارے، تِمَن آسہِ لٲگِتھ ہیٚرِ پٮ۪ٹھ بۄن تام نوٚو نوٚو لباس۔ بہٕ ہٮ۪کہٕ نہٕ چادر لٲگِتھ، بہٕ منٛدچھِ۔ ہاں، بہٕ منٛدچھِ یِمَن لُکَن نِش۔ سٲنۍ موج بیٚنہِ کوٗر چھِ وَنان، بہٕ منٛدچھِ لُکَن نِش۔ مگر یہِ چھَنہٕ سونٛچان کِہیٖنۍ، خبر خۄدایَس نِش کَر ما منٛدچھِ بہٕ۔ ہاں، اگر بہٕ یِہِنٛدۍ پٲٹھۍ پَکہٕ، یِتھ کٔنۍ یِم ویسٹرن کلچر موج بیٚنہِ کورِ چھےٚ پَکان، اگر بہٕ یِہِنٛدۍ پٲٹھۍ پَکہٕ، چلو مون مےٚ دُنیاہَس منٛز منٛدچھِ بہٕ یِمَن نِش، کم از کم خۄدایَس نِش کیٛاہ بہٕ دِمہٕ بدل؟ ییٚلہِ بہٕ بے پردٕ درٛایَس، ییٚتہِ ہوو مےٚ لُکَن، یا بہٕ چھَس بے پردٕ نیران، بہٕ چھَس فیشنَس سۭتۍ پَکان، بہٕ چھَس ہۄ کٲم کَران، بہٕ چھَس یہِ کٲم کَران۔ ہاں، لُکَن ہوو مےٚ بہٕ چھَس یَتھ زمانَس سۭتۍ پَکان کوٗرۍ۔ مگر پَگاہ ییٚلہِ روزِ محشر واتہِ، خۄدایَس کُس بُتھ دِکھ؟ حضرت زہراہَس کُس بُتھ دِکھ؟ تہٕ حضرت رسول خدا صلی اللہ علیہ وآلہ وسلمس کُس بُتھ دِکھ؟ کیٛاہ نۄقصان چھا اَتھ بے پردٕ روزنَس؟ ہاں، یِہوٚے کوٗر چھےٚ گژھان نامحرم سٕنٛزن نظرن ہُنٛد شُکار۔ تُہۍ وٕچھِو، اگر اکھ با پردٕ کوٗر آسہِ، کٲنٛسہِ نامحرمس گژھِ نہٕ جُرت تٔمِس کُن نظر کرنس۔ دوٚیِم کتھ کیٛاہ چھِ گژھان؟ لعنت، لعنت، لعنت۔ اسلامٕچ پرٛٮ۪تھ کانٛہہ لعنتہ چھِ أمِس کورِ پٮ۪ٹھ وسان، یۄس یہِ بے پردٕ پکان چھِ آسان۔ ییٖتِس کالس یہِ پکان چھِ آسان، اکھ اکھ لحظ چھِ آسان لعنتہِ ہُنٛد وسان۔ یہِ با پردٕ کوٗر یۄس آسان چھےٚ، ییٖتِس کالس یہِ پکان چھِ آسان، اکھ اکھ نعمت چھِ أمِس پٮ۪ٹھ وسان۔ تُہۍ وٕچھِو، ساروی کھۄتہٕ اصٕل کتھ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن ہٕنٛدِ خٲطرٕ۔ پرٛٮ۪تھ کانٛہہ موج بیٚنہِ کوٗر چھےٚ امہِ موٗجوٗب نوٚو پلو لاگان کہِ بہٕ گٔژھٕس پرٛٮ۪تھ کٲنٛسہِ نِش الگ باسٕنۍ۔ یہِ نہٕ کوٗرٕے یٲژ نہٕ کینٛہہ، بہٕ وَنہٕ نہٕ کورِ ہُنٛد یوتَن کینٛہہ، یہاں تک کہ لٔڑکہٕ تہِ چھِ، یِم کانٛہہ تہِ لٔڑکہٕ ٲسۍتَن، سُہ چھُ اَمہِ موٗجوٗب نٔوۍ پَلو لاگان، اَمہِ موٗجوٗب الگ قٕسمٕکۍ پَلو لاگان کہِ بہٕ گٔژھٕس باقیو نِش الگ باسُن۔ یِمَن ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن چھُس وَنان کہِ یہِ اَکھ چادر حضرت زہرا سٕنٛز، سۄ اَکھ چادر جناب زینب سلام اللہ علیہا سٕنٛز، یَتھ سۄ کربلہٕکِس میدانَس منٛز تہِ رٲچھ ٲس کران، یَتھ خٲطرٕ جناب زینب سلام اللہ علیہا کربلہٕکِس میدانَس منٛز تہِ وَدان ٲس۔ سۄ چادر چھِ تُہنٛدِ خٲطرٕ سُہ اکھ ذٔریعہٕ، ییٚمہِ سۭتۍ تُہۍ الگ چھِو باسان پرٛٮ۪تھ کٲنٛسہِ نِش۔ تُہُنٛد چھُنہ مقصد یی آسان کہِ أسۍ گژھو باقیو نِش الگ باسٕنۍ۔ گوٚو، یہِ چادر چھےٚ تۄہہِ کڑان الگ۔ تُہۍ وٕچھِو، رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ پٮ۪ٹھ امام زمانہ عجل اللہ تعالیٰ فرجہ شریف سٕنٛدِس تامَتھ۔ توٚت تامَتھ پرٛٮ۪تھ کانٛہہ اِمام، پرٛٮ۪تھ کانٛہہ معصوٗم پردٕچ رعایت، پردٕچ رعایت۔ اَمہِ پَتہٕ تہِ اگر نہٕ میٛٲنۍ موج بیٚنہِ کوٗر پردٕ کَرِ، کۭژاہ بدقٕسمت گژھِ سۄ موج بیٚنہِ کوٗر آسٕنۍ، یۄس نہٕ اَتھ پردٕچ رٲچھ کَرِ۔ لہذا ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن چھُس مؤدبانہٕ گُزٲرِش کران کہِ اَمہِ چادرِ زہرا، چادرِ زینب سلام اللہ علیہَس چھِ رعایت کران، خیال کران، دِقت کران کہِ اَسہِ کُس ویلیوٗ چھِ، اَسہِ کۄس ارزش چھےٚ ییٚمۍ اِسلامن دِژمٕژ۔ یہِ ارزش پنٕنۍ سمجھن، یہِ ارزش پنٕنۍ سونٛچن۔ یہِ چھُنہٕ، وَنو نہٕ أسۍ وۄنۍ کورِنٕے یوتن کینٛہہ، ماجنٕے یوتن کینٛہہ، بلکہِ یِمن مالٮ۪ن تہِ دِمو تھوڑا سا ہٮ۪س۔ اے بابہٕ، ییٚمِس کورِ ژٕ یہِ وٕنکیٚنَس دَپان چھُکھ نا، یہِ چھے لۄکٕٹ، یہِ چھے لۄکٕٹ، تَوَے چھُسَس یِم پَلو دِوان لاگٕنۍ۔ مگر خیال کر، ییٚمِس کورِ ژٕ اَتھ لۄکچارَس منٛز عادت کوٚرُتھ، اوٚپ ژوٚپ کوٚرتھَس لۄکچارَس منٛز اَمہِ چیٖزُک، تہٕ بٔڑِتھ کیٛاہ کَرِ سۄ بِچٲر پَتہٕ؟ یا بٔڑِتھ کِتھ کٔنۍ لاگہِ سۄ پَتہٕ اِسلٲمی لِباس؟ لہذا پنٛنٮ۪ن کورٮ۪ن دِیِو لۄکچہِ عُمرِ پٮ۪ٹھَے تربیت اِسلٲمی لِباسٕچ، نہ کہِ سُہ لِباس یُس نہٕ سٲنِس معاشرَس منٛز جٲیِز آسہِ کِہیٖنۍ، نہ کہِ سُہ لِباس یُس نہٕ اَصلاً معاشرٕچ چھَنہٕ کَتھٕے، یُس نہٕ ییٚتہِ سٲنِس ماحولسٕے منٛز جٲیِز چھِ کِہیٖنۍ۔ سون، مےٚ ووٚن نا گۄڈَے، بہٕ چھُس پنٛنہِ ماحول، خیال کٔرۍزیو سٲری، دِقت کٔرۍزیو سٲری کہِ سون ماحول کُس چھُ وٕنکیٚنَس۔ اَتھ ماحولَس منٛز کِتھ کٔنۍ چھُکھ ژٕ أمِس کورِ دِوان یہِ اِجازت لاگنَس؟ لہذا اِنشاءاللہ خیال کرن سٲری مٲلۍ مٲجۍ، سٲری مٲلۍ مٲجۍ تھاوان اَتھ کُن خیال کہِ پنٛنِس پانَس تہِ کرن نہٕ گۄنہَن منٛز گِرفتار تہٕ پنٛنہِ أمِس کورِ، یِتھ کٔنۍ مےٚ پٔتمِس ویٖڈیوَس منٛز تہِ وَنے، حق، یہِ چھُ اکھ حق پنٛنہِ أمِس کورِ تربیت دِنۍ اِسلامَس پٮ۪ٹھ۔ وۄنۍ اگر نہٕ دِہَس، گویا ژٕ چھُکھ أمِس پٮ۪ٹھ تہِ ظُلُم کران، پنٛنِس پانَس پٮ۪ٹھ تہِ ظُلُم کران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھےٚ کہِ تۄہہِ عزیٖزن آسہِ ویٖڈیو پسنٛد آمُت۔ یِتھ کٔنۍ پتھ کُنتھ ویٖڈیو پسنٛد کوٚروٕ، یِتھے کٔنۍ آسہِ یہِ ویٖڈیو تہِ پسنٛد آمُت۔ اگر پسنٛد آو، تیٚلہِ چھِ ویٖڈیو لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ چھِ چینل سبسکرایب تہِ کرٕنۍ۔ چینل سبسکرایب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ أسۍ ویٖڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ۔ فی امان اللہ۔